نوٗنِ ساکِن تہٕ تنویٖنُک بیان۔ کیٛاہ؟ نوٗن ساکِن تہٕ تنویٖنُک بیان۔ مےٚ وَنیٛاو، یِم یِم قوٲعد أسۍ پَران چھِ، یِمَن چھِ وَنان قوٲعد، تِم قوٲعد چھِ یِم، یِمَن قرآن پاکَس منٛز چھِ وَنان محصنہ۔ کیٛاہ چھِکھ وَنان؟ مزینہ۔ کیٛاہ؟ یعنی یِم مزید سجاوٹہٕ خٲطرٕ چھِ آسان۔ کَمہِ خٲطرٕ؟ مزید سجاوٹ۔ آوا سمجھ؟ لہذا یِمو منٛز اوس قٲیدٕ نمبر 1، یعنی حالت نمبر 1 نوٗن ساکنٕچ تہٕ تنویٖنٕچ، سُہ اوس اظہار۔ کیٛاہ اوس؟ سہل قٲیدٕ، اظہار گوٚو ظٲہِر کرُن، نوٗن ساکن تنویٖن پننِس مخرج منٛز نِتھ فوراً ادا کرُن، یِہوٚے گوٚو اظہار۔ اور قٲیدٕ چھُس نوٗن ساکن تہٕ تنویٖن پتہٕ اگر حروفِ حلقیو منٛز، یعنی شیٚیِم چھِ، ہمزہ ہا، عین ہا، غین خا، اگر تِمو منٛز کانٛہہ حرف آو، تیٚلہِ کیٛاہ گژھِ؟ اظہار۔ آوا سمجھ؟ ییٖژاہ نہ اکھ۔ نمبر 2 گوٚو ادغام۔ کیٛاہ؟ ادغام۔ ادغامٕچ تعریف چھِ ایک حرف کو دوسرے حرف میں ملا کر، ایک حرف کو مشدد پڑھنا۔ کیٛاہ پڑھنا؟ ٹھیٖک چھا؟ نمبر 1، ادغامٕکۍ چھِ قٕسمہٕ تہِ۔ ادغامٕکۍ چھِ قٕسمہٕ۔ مےٚ وَنیٛاو ادغامٕچ تعریف پرنہٕ پتہٕ گۄڈٕنیتھ ہسا چھِ تھاوٕنۍ ترٛےٚ چیٖز یاد۔ اکھ چھِ یہِ ادغام، کیٛاہ؟ عملِ ادغام، یُس سا کرُن چھُ۔ ایک حرف کو دوسرے حرف میں ملانا، ایک حرف کو دوسرے حرف میں، یہِ گوٚو ادغام۔ یہِ کیٛاہ گوٚو؟ ادغام۔ شاباش۔ اتھ منٛز چھِ بُنیٲدی زٕ چیٖز، اکھ چھُ مدغم، بیٛاکھ چھُ مدغم فیہ۔ اکھ چھُ مدغم، بیٛاکھ کیٛاہ چھُ؟ یعنی دٔچھُن چھُ آسان مدغم۔ دٔچھُن کیٛاہ چھُ آسان؟ جو اس طرف والا ہوتا ہے نا، وہ کیا ہوتا ہے؟ مدغم۔ اور بائیں والا ہوتا ہے مدغم فیہ۔ ایک جو آتا ہے اور جڑ جاتا ہے، مل جاتا ہے، کسی میں اندر چلا جاتا ہے، اس کو کہتے ہیں مدغم۔ کیا کہتے ہیں اس کو؟ اور جس میں وہ اندر چلا جاتا ہے، جس کے اندر اس کو جوڑا جاتا ہے، ٹھیک، یتھ پٮ۪ٹھ تۄہہِ تشدیٖد پتہٕ یِیو تتہِ اَتھِ، سُہ کیٛاہ چھُ آسان؟ مدغم فیہ۔ تتھ کیٛاہ چھِ ونان؟ شاباش۔ ادغامس چھِ ابتداءً کٔژ قٕسمہٕ؟ زٕ قٕسمہٕ۔ کٔژ قٕسمہٕ؟ چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈٕنیتھ ادغامٕچ تعریٖف مطلقاً، پتہٕ قٲیدٕ تہِ ووٚنمُت چھُ مےٚ۔ قٲیدٕ چھُ یہِ کہِ تنویٖن یا نوٗنہِ ساکنہٕ پتہٕ، تنویٖن یا نوٗنہِ ساکنہٕ، اگر حروفِ یرملوٗنو منٛز کانٛہہ حرف آو، کیٛاہ آو؟ حروفِ، بیٚیہِ ؤنِو، کِمو منٛز؟ حروفِ یا، را، میٖم، لام، واو تہٕ نوٗن۔ شےٚ چھِنا یِم؟ یا، را، میٖم، لام، واو تہٕ نوٗن۔ آوا سمجھ؟ یرملوٗن۔ اگر یِمو شیٚیو حرفو منٛز کانٛہہ حرف آو، تیٚلہِ گژھِ ادغام۔ کیٛاہ گژھِ؟ وُنہِ ووٚن اَسہِ یہِ مطلق، یعنی اَتھ منٛز گٔے نہٕ کنڈِشن کینٛہہ کہِ یَتھ منٛز گژھِ یہِ، یَتھ منٛز گژھِ یہِ۔ سُہ ادغامٕکۍ زٕ قٕسمہٕ سمجھن خٲطرٕ تھٲیِو تُہۍ یِمن کُن، یِمن مثالن کُن نظر۔ بہٕ وَنہٕ مثال، تعریٖف یی پانے سمجھ۔ مےٚ ووٚن تۄہہِ، ادغام چھُ گژھان ییٚلہِ حروفِ یرملوٗن یِن۔ کیٛاہ یِن؟ حروفِ، بس۔ ادغام چھُ گژھان ییٚلہِ کر یِن؟ حروفِ یرملوٗن۔ تنویٖن نوٗن ساکنہٕ پتہٕ کیٛاہ گژھِ یُن؟ حروفِ۔ کر کُس ادغام گژھِ؟ تام کر گژھِ؟ ناقص کر گژھِ؟ اَڑلیُک کر گژھِ؟ کٲمِل کر گژھِ؟ مُکمل کر گژھِ تہٕ ادھورا کر گژھِ؟ یہِ سمجھن خٲطرٕ چھُ یِمن مثالن تھاوُن خیال۔ وٕچھتو تُہۍ گۄڈٕنیتھ، مےٚ کیٛاہ یَتھ تھوٚومُت لیکھِتھ؟ مثال ادغامِ تام، تعریٖف یی پانے سمجھ، تعریٖف چھِ پتہٕ سہل کرٕنۍ۔ وٕچھ سا گۄڈٕنیتھ، میٖم نوٗن زیر، ہاں دیکھو بھائی، میٖم نوٗن زیر، تو یہِ چھُ نوٗنہِ ساکِن، چھا نوٗنہِ ساکِن کِنہٕ نہ؟ کیٛازِ چھُ نوٗنہِ ساکِن؟ اَتھ پٮ۪ٹھ کیٛاہ چھِ؟ شاباش۔ جزم وٲلِس نوٗنَس کیٛاہ چھِ وَنان؟ شاباش۔ ویلٌ لِکُلِّ، ویلٌ۔ بہٕ چھُس واضح کٔرِتھ گۄڈٕنیتھٕے پَران، اَمہِ موٗجوٗب تاکہِ تۄہہِ تَرِ فِکرِ ادغام گوٚو۔ کَتھ آیا سمجھ؟ ادغام مینز کہِ مِلیو، مِلیو، رَلیو۔ ویلٌ، تو تنویٖن ہے نا یہاں؟ چھا؟ تو تنویٖن تہِ آو، نوٗنہِ ساکِن تہِ آو۔ تنویٖن تہِ آو، نوٗنہِ ساکِن تہِ آو۔ ییٚتہِ کیٛاہ چھِ نوٗنہِ ساکنہٕ پَتہٕ؟ را۔ ییٚتہِ کیٛاہ چھِ نوٗنہِ ساکِن، ییٚتہِ کیٛاہ چھِ تنویٖن پَتہٕ؟ لام۔ ییٚتہِ کیٛاہ چھِ نوٗنہِ ساکنہٕ پَتہٕ؟ لام۔ ییٚتہِ کیٛاہ چھِ تنویٖن پَتہٕ؟ ییٚتہِ چھِ تنویٖن پَتہٕ را۔ تنویٖن پَتہٕ کیٛاہ چھِ؟ را۔ تنویٖن پَتہٕ کیٛاہ چھِ ییٚتہِ؟ را۔ بیٚیہِ سمجھو تُہۍ۔ دیکھو، دو حرف میں نے بتائے، نون ساکن کے بعد را، تنوین کے بعد، سوری، ییٚتہِ گوٚژھ یَتھ آسُن۔ تنوین کے بعد را، تنوین کے بعد را۔ نون ساکن کے بعد لام، نون ساکن کے بعد، تنوین کے بعد لام، تنوین کے بعد۔ أسۍ ییٚلہِ پَرو، تۄہہِ تَرِ فِکرِ۔ میٖم نوٗن زیر مِن، أسۍ پَرو یہِ میٖم را زیر مِر۔ کیٛاہ پَرو؟ کیٛازِ؟ نوٗن ساکن کے بعد ییٚلہِ حروفِ یرملوٗن منٛز را یِوان چھِ، أسۍ ہسا چھِ کران ادغام۔ کیٛاہ چھِ کران؟ ادغام۔ یعنی حروف یرملوٗن آے۔ مِر رَبِّ، کیٛاہ پوٚر؟ کیٛاہ پوٚر؟ اَسہِ ما پوٚر مِر، یہِ مِر، اَسہِ رُکٲو نہٕ آواز۔ شاباش، اَسہِ پوٚر نا جلدی۔ ادغام کوٚر، مگر فوراً پوٚر۔ یِتھَے پٲٹھۍ، مِن لَدُنْہُ بجایہِ پَرو مِل لَدُنْہُ، کیٛاہ؟ تو نوٗنہِ ساکنہِ پتہٕ آو لام۔ ییٚتہِ کیٛاہ آو نوٗنہِ ساکنہِ پتہٕ؟ را۔ ییٚتہِ کیٛاہ آو نوٗنہِ ساکنہِ پتہٕ؟ لام۔ تو کیٛاہ پَرِ؟ مِل لَدُنْہُ، کیٛاہ؟ اگر اَسہِ پوٚر نا مِل، یہِ چھُ غلط، یہِ چھُ خلاف قٲیدٕ۔ یِتھَے پٲٹھۍ، وَيْلٌ لِكُلِّ بجایہِ أسۍ پَرو وَيْلُلْ لِكُلِّ، کیٛاہ؟ وَيْلُلْ، کیٛاہ؟ جسٹ وٕچھِو تُہۍ، زَن تہِ چھِ یَتھ ڈایریکٹ۔ یہِ کَڑو ہیٚجو یِتھ پٲٹھۍ، واو یا زبر وَے، لام لام پیش دو، یہ تنوین کہنے کی ضرورت نہیں ہے۔ وَيْلُلْ، پتہٕ لام زیر لِ، وَيْلُلْ لِ۔ تو وَيْلُلْ، یَتھ پٮ۪ٹھ ہے یہِ تشدیٖد۔ ایک حرف کو دوسرے حرف میں ملا کر مشدد پڑھنا، یہ گوٚو نا ادغام۔ وَيْلٌ لِكُلِّ، کیا؟ تو تنوین کے بعد حروف یرملون میں سے لام آ گیا۔ ییٚتہِ وٕچھِو، فی عیشت، تا را زیر تِر، تا دو زیر چھِ نا، یہِ بنایہِ تا را زیر تِر، را الف زبر را، راضیہ وغیرہ۔ تو بھئی، فی عیشت راضیہ، کیا؟ الفاظ دیگر، تنوین، سوری، نوٗنہِ ساکنہٕ یا تنوین پتہٕ اگر ہسا لام یا را یی، لام یا، تیٚلہِ کیٛاہ چھُ گژھان؟ ادغامِ تام۔ کیٛاہ چھُ گژھان؟ کیٛاہ چھُ گژھان؟ اَتھ چھِ وَنان ادغام بلا غنہ۔ کیٛاہ؟ کیٛاہ چھِ وَنان؟ کیٛازِ؟ غنہ ما گوٚو؟ ادغام گوٚو، غنہ ما گوٚو؟ تو اس لیے کیٛاہ چھِ اَتھ وَنان بیٛاکھ ناو؟ ادغام بلا۔ آوا سمجھ؟ چلو، دیکھو بھائی، ادغام ناقص کی مثال۔ نوٗنہِ ساکنہٕ پتہٕ چھِ یا، نوٗنہِ ساکنہٕ پتہٕ چھِ واو، نوٗنہِ ساکنہٕ پتہٕ چھِ میٖم، نوٗنہِ ساکنہٕ پتہٕ چھِ نوٗن، تنوین پتہٕ چھِ یا، تنوین پتہٕ چھِ واو، تنوین پتہٕ چھِ میٖم اور تنوین پتہٕ چھِ نوٗن۔ گوٚو یِتھ پٲٹھۍ تنوین تہٕ نوٗنہِ ساکنہٕ پتہٕ آیہِ وۄنۍ یِم ژور حرف۔ کٔژ حرف آیہِ؟ یِمن چھِ وَنان یوٗمِن۔ کیٛاہ چھِ وَنان؟ یوٗمِن کے چار حروف۔ یہِ چھُ تھاوُن یاد، یوٗمِن۔ یہِ چھُنہٕ یوٗمِن کینٛہہ، یہِ چھُ یوٗمِن۔ کیٛاہ چھِ؟ کیونکہ یہِ چھُ واو آسان، یہِ چھُنہٕ ہمزہ آسان۔ شاباش۔ یوٗمِن کے چار حرف۔ ییٚلہِ تنوین یا نوٗنہِ ساکنہٕ پتہٕ یِم یِن، تیٚلہِ وٕچھِو تُہۍ أسۍ کِتھ پٲٹھۍ چھِ پران، تٔتھی کیٛازِ چھِ ناو پتہٕ ہُہ۔ وٕچھِو۔ میٖم نوٗن زبر گوٚو من، مگر أسۍ پرو یہِ میٖم یا زبر مَے، کیٛاہ؟ آ، شاباش۔ ہیٚجو کڑنُک طریٖقہٕ چھُ یہِ۔ میٖم یا زبر مَے، کیٛاہ؟ شاباش۔ یُس یہِ اَے، وَے، یہِ اَے، یہِ گوٚو کیٛاہ؟ غنہ۔ کیٛاہ گوٚو یہِ؟ کیٛاہ گوٚو؟ آوا سمجھ؟ خیرَے، کیٛاہ؟ خا یا زبر، را یا زبر، آ، رَے، کیٛاہ پرو؟ خیرَے۔ یہِ گوٚو نا غنہ، یُس یہِ گنگنی آو، یِہوٚے گوٚو غنہ۔ تو تنوین یا نوٗنہِ ساکنہٕ پتہٕ، تنوین یا ییٚلہِ یا آو، کیٛاہ آو؟ یا۔ اَسہِ کوٚر ادغام، مگر کوٚر غنہ تہِ۔ کیٛاہ کوٚر؟ کیٛاہ کوٚر؟ غنہ۔ گویا یُس یہِ نوٗن یا یُس یہِ تنوین چھِ، اَمیُک صفت تھٲو اَسہِ باقی، اکھ علامت تھٲو باقی، سُہ کیٛاہ چھِ؟ غنہ۔ کیٛاہ چھِ؟ آوا سمجھ؟ غنہ۔ لہذا اتھ ادغامس چھِ أسۍ ونان ادغامِ ناقص۔ کیٛاہ چھِ ونان؟ کیٛاہ چھِ ونان؟ یعنی ادھورا، سمپل ادھورا۔ کیا ادھورا؟ ہمیں یہاں تو ملایا تو کمپلیٹ ایسا کیا کہ جیسے یہ لام تھا ہی نہیں، یعنی تنوین تھی ہی نہیں، جیسے یہاں نون تھا ہی نہیں۔ من رب، تو من رب اگر دوٗرِ کانٛہہ بوزِ، یہِ سمجھِ نہٕ کینٛہہ کہِ یوٚتانی وٕچھِ یہِ، یہِ ما ہیٚکہِ ؤنِتھ کہِ اَتہِ ہا چھُ نوٗن اوسمُت گۄڈٕنٮ۪تھ، نہ، بلکہِ دَپہِ ڈایریکٹ یہِ چھِ لیکھِتھ من رب یِتھ پٲٹھۍ، من رب۔ آ سمجھ؟ من رب۔ ایسا ہم نے جوڑا اس کو۔ لیکن یہاں من یعمل کیا؟ تو کچھ باقی رہا، یعنی وہی ہے غنہ۔ اس لیے چھِ اتھ ادغامس ونان ادغام ناقص۔ کیٛاہ چھِ ونان؟ کیٛاہ چھِ ونان؟ یہِ کٔژن حرفن منٛز چھِ گژھان؟ ژورن۔ کٔژن منٛز؟ ہُتھ منٛز آیہِ نا شےٚ، چھِنا یِم کُل؟ وارٕ وارٕ گوٚبُر میون۔ شےٚ چھِنا یِم کُل؟ لام تہٕ را۔ پتہٕ یِم ژور روٗدۍ باقی، یا واو میٖم نوٗن، یا واو۔ تِمن ژورن منٛز چھِ گژھان ادغام ناقص۔ کیٛاہ چھِ گژھان؟ اتھ چھُ دوٚیِم ناو آسان ادغام مع الغنہ۔ کیٛاہ چھِ آسان؟ ادغام، یا چھِس ونان ادغام بالغنہ۔ کیٛاہ چھِ وَنان؟ سمجھ آوا؟ ادغام مع الغنہ یعنی غنہ کے ساتھ، ادغام مع الغنہ، غنہ کے ساتھ۔ یعنی ادغام تو کرنا ہے، ملانا تو ہے، جوڑنا ہے، لیکن غنہ کے ساتھ۔ من وراء کیا؟ خير وأبقى۔ خير وأبقى۔ ممن۔ ممن۔ خيرا منها۔ خيرا منها۔ من نبي۔ من نبي۔ يومئذ ناعمة۔ يومئذ ناعمة۔ آوا سمجھ؟ تو ادغامس کوٚر اَسہِ گۄڈٕنیتھ تعریف، ایک حرف کو دوسرے حرف میں ملا کر مشدد۔ یہِ گوٚو ساروین پٮ۪ٹھ فِٹ، یہِ چھُ ہیٚرمٮ۪ن تہِ بٔنمٮ۪ن تہِ، ٹھیٖک؟ کیٛازِ یہِ چھُ ادغام۔ تہٕ قٲعدٕ تہِ ساروین خٲطرٕ۔ کیٛاہ؟ تنوین اور نون ساکنہٕ پتہٕ اگر حروف یرملونو منٛز کانٛہہ حرف آو یِمو شیٚیو منٛز، تو ادغام ہسا گژھِ۔ کیٛاہ گژھِ؟ ادغام۔ مگر فرق ہسا چھِ، اَسہِ پَرِ ادغامٕچ زٕ قٕسم، تام تہٕ ناقص۔ تام تہٕ ناقص۔ تامس چھُ دوٚیِم ونان ادغام بلا غنہ، ادغام بلا غنہ۔ اور ناقصس چھُ ونان ادغام مع الغنہ، ادغام مع الغنہ۔ آوا سمجھ؟ ادغام بلا غنہ یا ادغام تام گوٚو ییٚلہِ اکھ حرف رلہِ بیٚکِس حرفس منٛز، مگر غنہ گژھِ نہٕ کمپلیٹ بدلہِ۔ اور ادغام ناقص یا ادغام مع الغنہ گوٚو ادغام تو ہوگا مگر غنہ بھی ہوگا، غنہ بھی ہوگا۔ فکر تورا؟ فکر تورا ییٖژاہ نا؟ تو کل کچھ استثناءات، یعنی استثناءات معنی گوٚو ایکسیپشنل کیس۔ آپ ان مثالوں میں دیکھو گے کہ ہونا تو چاہیے تھا ادغام، ہونا تو چاہیے تھا، مگر ہوتا ہے اظہار، ہوتا ہے۔ وہاں پہلے ضابطہ اشارہ دیا جائے گا، اس کے بعد اس کو سمجھایا جائے گا۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ زیادٕ عمل کرنُک توفیق۔